السلام علیکم گائز، تو میں آپ کا کٲشُر مسافر۔ تو جو ہمارا دوسری چینل ہے کشمیری فوڈ چیلنج، اس کے لیے ہمیں آج چیلنج ویڈیو رکھا ہے چوڈرا میں، ڈسٹرکٹ بڈگام چوڈرا میں۔ گرل اینڈ چل ریسٹورنٹ میں۔ گرل اینڈ چل ریسٹورنٹ میں۔ تو ہم اسی کے لیے جا رہے ہیں ابھی، تو آپ بنے رہے اس ویڈیو کے ساتھ۔ Thank you. تو ہم پہنچ گئے ابھی کنی پورہ چوک میں، جو یہاں پر ہے کنی پورہ چوک۔ سبحان اللہ۔ بولو کچھ بھائی۔ بس، کیا بولے؟ کشمیری فوڈ چیلنج کو سبسکرائب کرو۔ ٹکلے کو سبسکرائب کرو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن کہِ أسۍ چینل چھِ چلاوان کشمیری فوڈ چیلنج کہِ ناوٕ سۭتۍ، تہٕ تَتھ پٮ۪ٹھ چھِ أسۍ چیلنجِنگ ویڈیوز کھالان، فوڈ چیلنجِنگ ویڈیوز کھالان۔ آز چھِ اَسہِ ژوڈُر کھسُن۔ ژوڈُر چھُ اکھ ریسٹورنٹ، نٲمی ریسٹورنٹ، مشہوٗر ریسٹورنٹ، گرل اینڈ چل ریسٹورنٹ، تہٕ تور چھِ اَسہِ کھسُن۔ تَتہِ کٮ۪ن لُکن چھِ آز کمپٹِشن اَسہِ دیُن، تہٕ یُس کمپٹِشنس منٛز، تَتھ منٛز جویِن کرن تہٕ پارٹِسِپیٹس منٛز یِن، تَتھ منٛز کرن جویِن، تِمن دِمو أسۍ باضٲبطہٕ انعامات۔ بیٚیہِ آسہِ یُس یہِ چیلنج دوران یُس یہِ فوڈ لگہِ، سُہ آسہِ فرٛی آف کاسٹ بطورِ کشمیری فوڈ چیلنج کہِ طرفہٕ۔ اوکے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیری فوڈ چیلنج چھِ اَسہِ چینل، اَتھ پٮ۪ٹھ چھِ أسۍ فوڈ چیلنجِنگ ویڈیوز کھالان، تہٕ پاسٹس منٛز تہِ کھٲلۍ اَسہِ واریاہ چیلنجِنگ ویڈیوز۔ آز درٛاے أسۍ ژوڈُر کُن۔ ژوڈُر چھِ گرل اینڈ چل مشہوٗر نامِنیٹ ریسٹورنٹ، تہٕ تور چھِ اَسہِ گژھُن۔ تَتہِ کٮ۪ن لُکن چھِ اَسہِ، تَتہِ کٮ۪ن پبلِکن چھِ اَسہِ چیلنج تھاوُن، تہٕ یِم تَتھ منٛز پارٹِسِپیٹ کرن، تِمن یی فرٛی آف کاسٹ فوڈ دِنہٕ، تہٕ یُس پتہٕ وِنر یی، تہٕ تٔمِس یی باضٲبطہٕ طور کشمیری فوڈ چیلنج کہِ طرفہٕ پرایز انعام دِنہٕ۔ وٕنکیٚس وٲتۍ أسۍ کرٛالہٕ پوٗر، تہٕ ڈرایو چھُ وٕنکیٚس کران عاشق صٲب۔ عاشق صٲب، یِکُن۔ عاشق صٲب چھُ وٕنکیٚس ڈرایو کران، بیٚیہِ چھِ پٔتۍ کِنۍ چھِ عنایت صٲب بِہِتھ، بیٚیہِ چھِ فیضان، یعنی کٲشُر مُسافِر، سُہ تہِ چھُ، فیضان صٲب تہِ چھُ پٔتۍ کِنۍ بِہِتھ۔ تہٕ أسۍ وٲتۍ وٕنکیٚس کرٛالہٕ پوٗر، تہٕ 5 مِنٹَن ہُنٛد چھُ تقریٖباً یہِ سفر، تہٕ تور واتو أسۍ تہٕ تَتہِ مِلو أسۍ پَتہٕ بیٚیہِ۔ باقی السلام۔ تو ہم نے ابھی آدھی منزل کراس کر لی، ہم پہنچ گئے ابھی کرالپورہ، آپ دیکھ ہی سکتے ہو۔ جناب، تُہۍ کیٛاہ چھِو وَنان اَتھ مُتعلِق؟ آز کرو أسۍ چیلنج، أسۍ وٕچھو ژوڈرِکۍ کیٛاہ کرن چیلنجس منٛز۔ وۄنۍ یہِ چیلنج آسہِ، وٕچھو تَتھ کُس کرِ کمپلیٖٹ۔ مطلب کمپلیٖٹ۔ یُس اَسہِ چیلنج چھُ تھوٚمُت، وٕچھو کیٛاہ کرو أسۍ تَتہِ، چیلنج کیٛاہ آسہِ وۄنۍ اَسہِ تھوٚمُت پننہِ جایہِ، أسۍ کرو مشورٕ تہِ کرو أسۍ تٔتی۔ باقی والسلام۔ تُہۍ ؤنِوا کیٛاہ، عاشق صٲب؟ انشاءاللہ أسۍ واتو وۄنۍ، 5 مِنٹَن ہُنٛد سفر چھُ اَسہِ۔ أسۍ واتو، پَتہٕ وٕچھو باقٕے تٔتۍ نَسٕے کیٛاہ کَرو۔ فی الحال چھُ عاشق صٲب کران۔ فیصل صٲب۔ فی الحال چھِ ڈرایوِنگ کران أسۍ۔ بہٕ وَنہٕ یی کہِ کشمیٖری فوڈ چیلنج چھِ اَسہِ چینل، تہٕ اِن فیوٗچرَس منٛز تُہۍ ہیٚکِو جُڑِتھ، پارٹِسِپیٹ کٔرِتھ۔ فرٛی آف کاسٹ چھُ یہِ فوڈ گژھان۔ اَتھ منٛز چھِ أسۍ فرٛی بطورِ کشمیٖری فوڈ چیلنج کہِ طرفہٕ انعامات تہِ حٲصِل دِوان۔ تہٕ برونٛٹھ کُن اِن پاسٹَس منٛز ہیٚکِو تُہۍ سٲنۍ ویٖڈیو سٔرٕچ کٔرِتھ یوٗٹیوٗبَس پٮ۪ٹھ یا اِنسٹا تہٕ فیس بُکَس پٮ۪ٹھ چھِ أسۍ کھالان۔ تُہۍ ہیٚکِو سٲنۍ ویٖڈیو آرام سان وٕچھِتھ، واچ کٔرِتھ، اِن فیوٗچر ہیٚکِو تُہۍ جویِن تہِ کٔرِتھ۔ کانٛہہ تہِ نفر ہیٚکہِ تور یِتھ۔ پارٹِسِپیٹ کٔرِتھ۔ نمبر چھُ اَسہِ دیُتمُت ڈِسکرِپشنَس منٛز، تِم ہٮ۪کَن اَسہِ کال یا ای میل تھرٛوٗ تہِ ہٮ۪کَن تِم کانٹیکٹ کٔرِتھ۔ چلو۔ جناب، اَسہِ اوس تھوٚومُت ییٚتہِ چیلنج حظ، یہِ گرِل اینڈ چِل اوس تھوٚومُت اَسہِ چیلنج چاڈورَس منٛز۔ أسۍ ییٚکیٛاہ وٲتۍ أسۍ توٚتنَس، وۄنۍ اَژو أسۍ اِنشاءاللہ اَندَر کُنَتھ۔ باقٕے کَتھ کَرو أسۍ أتنَسٕے حظ، باقٕے مٔزیٖد چیلنج کیٛاہ چھُ تھوٚومُت اَسہِ، سُہ کَرو أسۍ أتنَسٕے حظ۔ باقٕے وَسَلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن کہِ سون ٹیٖم ووت وٕنکیٚس گرِل اینڈ چِل ریسٹورنٹ چاڈورا، تہٕ ییٚتہِ چھِ اَسہِ چیلنج تھاوُن، ییٚتہِ کِس پبلِکَس تھاوو أسۍ چیلنج۔ پبلِک ووت نہٕ وُنہِ یور کینٛہہ تہِ حظ۔ اچھا۔ ییٚتہِ کِس پبلِکَس تھاوو أسۍ چیلنج، تہٕ یُس تَتھ منٛز کمپٹِشن کَرِ، یُس ٹیٖم کمپٹِشن کَرِ، یُس تَتھ منٛز پَتہٕ وِنر یی، بطورِ دِمو أسۍ انعامات، کَرو أسۍ حٲصِل تٔمِس تَتھ خٲطرٕ کشمیٖری فُڈ چیلنج کہِ طرفہٕ۔ یِتھ کٔنۍ زَن کہِ عاشق صٲب چھُ ییٚکیٛاہ بِہِتھ وٕنکیٚس، گۄڈٕ کَرو أسۍ ایٖٹ، کَرو أسۍ گۄڈٕ فرٛاے مچھلی کَرو گۄڈٕ أسۍ ایٖٹ۔ بیٚیہِ چھِ یَپٲرۍ فیضان صٲب چھِ، بیٚیہِ چھِ عنایت صٲب، بیٚیہِ چھِ اَسہِ برادر یَپٲرۍ بِہِتھ۔ اونر، کیٛاہ چھُ برادر ناو تۄہہِ؟ وجاہت۔ وجاہت۔ تُہۍ کیٛاہ چھِو وَنان یہِ فُڈ کِس بارَس منٛز؟ مطلب، کوٗتاہ ٹایم گوٚو تۄہہِ یَتھ ریسٹورنٹَس سۭتۍ چلٲوِتھ؟ کم سے کم 8 ؤری۔ 8 ؤری۔ 8 ؤری پٮ۪ٹھ چھُو تُہۍ، مطلب، 8 ؤری وٲتۍ تُہۍ ییٚتنَس یہِ، ایٚگزیکٹلی۔ اچھا۔ برادر، تۄہہِ کیٛاہ چھُ ناو؟ اشفاق۔ تۄہہِ برادر؟ اشفاق۔ اشفاق۔ تۄہہِ کیٛاہ چھُ برادر ناو؟ تُہۍ چھِو ییٚتہِ بَسان؟ ژورَے۔ تُہۍ کیٛاہ چھِو وَنان فیصل صٲب، تۄہہِ لوگوُ گۄڈٕ پانسٕے کھیوٚن؟ گۄڈٕ گوٚو پانَس۔ اچھا۔ گۄڈٕ گوٚو پھیش، پَتہٕ گوٚو درویش۔ اچھا، اچھا۔ چلو، تیٚلہِ گوٚو اَصٕل۔ ہاں؟ عاشق صٲب۔ دوٚپ گۄڈٕ کَرو پانسٕے پیٹ پوٗجا، پَتہٕ بوزو کام دوٗجا۔ اچھا، اچھا۔ پَتہٕ گوٚو کام دوٗجا۔ چلو۔ السلام علیکم۔ وجاہت صٲب، أسۍ آے یوٚتنَس، گرِل اینڈ چِل چھُو تۄہہِ ریسٹورنٹ چلان چاڈورَس منٛز۔ واریاہ بہتریٖن فُڈ بَناوان، یِتھ کٔنۍ زَن کہِ اَسہِ فرٛاے مچھلی کھیٚیہِ ییٚتنَس تہٕ اَسہِ باسیو واریاہ کینٛہہ یہِ۔ تُہۍ کیٛاہ چھِو وَنان اَتھ بارَس منٛز، فُڈ چیلنج، یِتھ کٔنۍ کشمیٖری فُڈ چیلنج چینل چھےٚ چلان، یا تۄہہِ کوٚروٕ اوترٕ اَسہِ کال کٔرٕو تہٕ أسۍ وٲتۍ یوٚتنَس، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ تُہۍ ؤنِو کینٛہہ سانٮ۪ن ویورَن کینٛہہ۔ أسۍ چھِ وَنان، اَسہِ چھُ یہِ فُڈ چیلنج تھوٚومُت ییٚتٮ۪ن، کانٛہہ تہِ ہیٚکہِ پارٹِسِپیٹ کٔرِتھ۔ پارٹِسِپیٹ کانٛہہ تہِ کٔرِتھ۔ یِتھ کٔنۍ زَن کہِ سون مقصدٕے چھِ، پارٹِسِپیٹ چھِ یہِ فرٛی آف کاسٹ گژھان، تہٕ اَتھ منٛز چھِ انعام تہِ ہٮ۪کان زیٖنِتھ۔ انعام تہِ ہٮ۪کان زیٖنِتھ۔ بہت ہی مزیدار یہاں پر ویڈیو بننے والا ہے، جیسے کہ رستہ ایک اور گشتابہ ایک، 1 منٹ میں کھانا ہے۔ ؤنِو حظ برادر۔ کٔرِو تُہۍ ٹراے۔ انشاءاللہ۔ ؤنِو حظ۔ انشاءاللہ۔ 1 منٹس، منٹ چھِ ٹوٹل۔ بسم اللہ۔ شاباش، تیز تیز۔ یِتھ کٔنۍ زَن کہِ کشمیٖری فُڈ چیلنج چھِ چینل، أسۍ چھِ یَتھ پٮ۪ٹھ، فی آتھوار چھِ أسۍ یَتھ پٮ۪ٹھ چیلنجِنگ ویڈیوز تھاوان فُڈ کِس بارس منٛز۔ یِتھ کٔنۍ زَن کہِ أسۍ گرِل اینڈ چِل آز آے، چاڈورَس منٛز چھِ یہِ۔ کَتھ منٛز کٔرِو تُہۍ کمپٹِشن؟ أسۍ کَرو شورمَس منٛز کمپٹِشن۔ شورمَس منٛز۔ اگر تۄہہِ یہِ کھیوٚو، یہِ چھُ فرٛی آف کاسٹ گژھان، کانٛہہ پونٛسہٕ چھُنہٕ تۄہہِ دیُن۔ البتہ بطورِ فرٛی، بطورِ انعامات گژھِوٕ تۄہہِ کشمیٖری فُڈ چیلنج کہِ طرفہٕ، اگر تُہۍ نمبر 1 یعنی فرسٹ ونر آیِو۔ چैलेंज तो ठीक है, मगर जो भी चैलेंज करेंगे उनको तो थोड़ा मुश्किल ही है। جی، مُشکِل ہی ہے، मुझे तो لیکن लगता है मुश्किल ही है। لیکن پریکٹس میکس پرفیکٹ، ہے کہ نہیں؟ ہاں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن أسۍ آز ژوٚٹ ٲسۍ کھٔتمٕتۍ ریسٹورنٹ گرِل اینڈ چِل، تہٕ اَتہِ اوس اَسہِ کمپٹِشن تھوٚومُت، شورما کمپٹِشن تھوٚو اَسہِ، تہٕ ترٛےٚ ٲسۍ اَتھ منٛز پارٹِسِپیٹ کٔرِتھ، تہٕ مِنٹ ٲسۍ اَسہِ، 2.5 مِنٹَن منٛز ٲسۍ أسۍ کمپلیٖٹ کٔرِتھ۔ یِتھ کٔنۍ زَن کہِ ترٛیٚیو پارٹِسِپیٹ کوٚر تہٕ ترٛیٚیو منٛز آو نہٕ کانٛہہ وِنر، کیٛازِکہِ تَتھ گوٚو ٹایم گوٚو کَم، 2.5 مِنٹَن منٛز ہیوٚک نہٕ کمپلیٖٹ کٔرِتھ۔ أکۍ کوٚر ڈۄڈ چِکن، یا أکۍ کوٚر ڈۄڈ شورما کمپلیٖٹ، تہٕ بیٚیہِ کوٚر اکھ شورما کمپلیٖٹ۔